السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب تہٕ تُہۍ چھِو وٕچھان قادری آفتاب پیج۔ تہٕ آز ٲسۍ أسۍ شُپین ڈسٹرکٹ کِس اندر قمیٖضے زہرا فاؤنڈیشن تہٕ ییٚمِکۍ صدرِ اعلیٰ چھِ، یِمن سۭتۍ کرو، آز ٲس ییٚتہِ ماس میریج تہٕ أمِس سۭتۍ زانو کہِ کیٛاہ کیُتھ پروگرام روٗد تہٕ کٔژَن بٔچِیَن اوس۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ أسۍ چھِ تُہٕنٛدۍ شُکُر گُزار، تُہۍ وٲتِو یوٚتَن۔ تہٕ ییٚمہِ چینلہٕ چہِ مادھیم سۭتۍ چھِ أسۍ یہِ کَتھ یَژھان عوامَس تام واتناوٕنۍ کہِ آز اوس گاگرَن کِس سرزمیٖنَس پٮ۪ٹھ کنیزے زہرا فاؤنڈیشن ٹرسٹ کِس بینرَس تَل پانٛژَن بٔچِیَن ماس میریج۔ تہٕ الحمدللہ سۄ وٲژ اختتامَس۔ تہٕ تُہۍ چھِو وٕچھنُے، تۄہہِ آسِوٕ وٕچھمُت تہِ اَمہِ برونٛہہ یا یِم ہاوَن پَتہٕ ویٖڈیوَس منٛز کہِ کِتھ پٲٹھۍ آیہِ سۄ انجام دِنہٕ۔ تہٕ تُہۍ چھِو سٲری زانان، کنیزے زہرا فاؤنڈیشنُک مقصد چھُ یِہوٚے کہِ اَسہِ چھِ غریٖب تہٕ یتیٖم بیٚنہِ یِم سانہِ چھِ، ییٚتٮ۪ن ییٚتٮ۪ن تہِ چھِ، یَتھ جایہِ تہِ چھِ جموں کشمیٖرَس، خاص کر کشمیٖرَس اندر ییٚتٮ۪ن تہِ چھِ، تہٕ تِمن چھُنہٕ گابرنٕچ ضروٗرت کینٛہہ، تِمن چھُنہٕ پرواے کٕہٕنۍ تہِ غم برنُک ضروٗرت کینٛہہ۔ تِم آسن اَسہِ سۭتۍ رٲبطہٕ کران، تِم آسن یوٚتَن یِوان، تہٕ انشاءاللہ آسو أسۍ تِمن مدد تہٕ معاونت کران، تہٕ تِمن آسہِ اللہ رب العزت سٕنٛدِ طرفہٕ انشاءاللہ پردٕ پوشی گژھان۔ ٲخرتس پٮ۪ٹھ حظ یہِ کہِ تُہۍ چھِوا یِم ڈسٹرکٹ شُپین یُس چھُ، اَمہِ چی یوت یِم کورِ یِمن ہیلپٕچ ضروٗرت آسان کہِ پوٗرٕ جموں کشمیٖر چٮ۪ن؟ نہ حظ، أسۍ چھِنہٕ صرف ڈسٹرکٹ شُپینٕے یوت کینٛہہ، أسۍ چھِ پوٗرٕ کشمیٖرَس اندر، جیسے کہِ آز ٲس اَسہِ اَکھ بٔچی بانِہال سایڈٕچ۔ گویا اَسہِ چھُنہٕ شُپینَس اندرٕے یوت یہِ کینٛہہ، أسۍ چھِ سانہِ کٔشیٖرِ اندر ییٚتٮ۪ن تہِ سٲنۍ غریٖب بیٚنہِ چھِ، ییٚتٮ۪ن تہِ سٲنۍ یتیٖم بیٚنہِ چھِ، تِمن ہٕنٛدِ خٲطرٕ چھِ کنیزے زہرا فاؤنڈیشنٕکۍ دروازٕ یَلہٕ۔ تِم یِن، تِم کرن اَسہِ سۭتۍ رٲبطہٕ، انشاءاللہ أسۍ کرو تِمن ہٕنٛز بھرپوٗر مدد تہٕ معاونت۔ جزاک اللہ۔ ناظرین کرام، تہٕ أسۍ ٲسۍ ییٚتٮ۪ن، یِمو دیُت اَمہِ حالہٕ بیان کہِ آز کٔژَن بٔچِیَن اوس، تہٕ یہِ چھُنہٕ ڈسٹرکٹ شُپینٕے یوت نہٕ کینٛہہ، بلکہِ یہِ چھُ پوٗرٕ جموں کشمیٖرَس منٛز۔ تُہۍ چھِو اَوٕ حال وٕچھان کہِ سانٮ۪ن بیٚنہِ چھِ مٔنٛزۍ اَتھ دٲرۍ دٲرۍ گَرِ، مگر نَکھٕ چھَنہٕ ہٮ۪کان ؤسِتھ کینٛہہ۔ تِہِنٛدِ خٲطرٕ چھُ قمیٖضے زہرا فاؤنڈیشن، یُس ییٚتٮ۪ن بورڈ لگٲیِتھ چھُ، تہٕ یَتھ منٛز سٲنۍ یہِ اِسلٲمی بیٚنہِ چھِ بھرپوٗر تعاوُنَس کران، تہٕ اللہ تعالیٰ کٔرِنۍ اَتھ ٹرسٹَس تہِ کامیاب، تہٕ یِم یَتھ ہیلپ چھِ کران آز تام یِمو تہِ یَتھ منٛز دُرہمی سخنی مدد آسہِ کوٚرمُت، تِمن تہِ کٔرِنۍ کامیاب۔ السلام علیکم ورحمۃ اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب تہٕ تُہۍ چھِو وٕچھان قادری آفتاب پیج۔ تہٕ آز ٲسۍ أسۍ شُپین ڈسٹرکٹ کِس اندر قمیٖضے زہرا فاؤنڈیشن تہٕ ییٚمِکۍ صدرِ اعلیٰ چھِ، یِمن سۭتۍ کرو، آز ٲس ییٚتہِ ماس میریج تہٕ أمِس سۭتۍ زانو کہِ کیٛاہ کیُتھ پروگرام روٗد تہٕ کٔژَن بٔچِیَن اوس۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ أسۍ چھِ تُہٕنٛدۍ شُکُر گُزار، تُہۍ وٲتِو یوٚتَن۔ تہٕ ییٚمہِ چینلہٕ چہِ مادھیم سۭتۍ چھِ أسۍ یہِ کَتھ یَژھان عوامَس تام واتناوٕنۍ کہِ آز اوس گاگرَن کِس سرزمیٖنَس پٮ۪ٹھ کنیزے زہرا فاؤنڈیشن ٹرسٹ کِس بینرَس تَل پانٛژَن بٔچِیَن ماس میریج۔ تہٕ الحمدللہ سۄ وٲژ اختتامَس۔ تہٕ تُہۍ چھِو وٕچھنُے، تۄہہِ آسِوٕ وٕچھمُت تہِ اَمہِ برونٛہہ یا یِم ہاوَن پَتہٕ ویٖڈیوَس منٛز کہِ کِتھ پٲٹھۍ آیہِ سۄ انجام دِنہٕ۔ تہٕ تُہۍ چھِو سٲری زانان، کنیزے زہرا فاؤنڈیشنُک مقصد چھُ یِہوٚے کہِ اَسہِ چھِ غریٖب تہٕ یتیٖم بیٚنہِ یِم سانہِ چھِ، ییٚتٮ۪ن ییٚتٮ۪ن تہِ چھِ، یَتھ جایہِ تہِ چھِ جموں کشمیٖرَس، خاص کر کشمیٖرَس اندر ییٚتٮ۪ن تہِ چھِ، تہٕ تِمن چھُنہٕ گابرنٕچ ضروٗرت کینٛہہ، تِمن چھُنہٕ پرواے کٕہٕنۍ تہِ غم برنُک ضروٗرت کینٛہہ۔ تِم آسن اَسہِ سۭتۍ رٲبطہٕ کران، تِم آسن یوٚتَن یِوان، تہٕ انشاءاللہ آسو أسۍ تِمن مدد تہٕ معاونت کران، تہٕ تِمن آسہِ اللہ رب العزت سٕنٛدِ طرفہٕ انشاءاللہ پردٕ پوشی گژھان۔ ٲخرتس پٮ۪ٹھ حظ یہِ کہِ تُہۍ چھِوا یِم ڈسٹرکٹ شُپین یُس چھُ، اَمہِ چی یوت یِم کورِ یِمن ہیلپٕچ ضروٗرت آسان کہِ پوٗرٕ جموں کشمیٖر چٮ۪ن؟ نہ حظ، أسۍ چھِنہٕ صرف ڈسٹرکٹ شُپینٕے یوت کینٛہہ، أسۍ چھِ